چھِ امام سُنٛد خاص صحابی، تمام سِرن ہُنٛد رازدار چھُ خواجہ عباس سلط۔ امام سٕنٛدِ پتہٕ چھُ یہِ أکِس ؤرِیَس یِوان جیل نِنہٕ۔ تَمہِ پتہٕ چھُ امام جواد علیہ السلامس یہِ منٛگان، دعا کران، توسل کران۔ امام جواد چھُ أمِس ملعوٗن سٕنٛدِ زِندان منٛز رِہٲیی دِوان۔ تَمہِ پتہٕ چھُ یِوان یہِ نیشاپور روزنہٕ۔ اَتہِ چھِ یہِ بیٚیہِ أمۍ سٕنٛدۍ یِم راز ٲسۍ، أمۍ سٕنٛدۍ عٲب ٲسۍ امام سٕنٛدِس قتلہٕ کِس بارس منٛز، یا یِم تہِ أمِس پٕلان آسہٕ، سِر ٲسِس، تِم چھِ یہِ کران راز فاش۔ کٔمۍ سٕنٛدۍ؟ ماموٗنٕنۍ۔ تہٕ یہِ جناب اوس رازدار، یِم کتھٕ نہٕ امامن علی الاعلان کُنہِ جایہِ ونہِ، مگر أمِس جنابس ونن۔ یہِ چھُ خاص رازدار۔ یِمے جناب چھِ یِم قبرِ ہٕنٛز نشاندہی تہِ چھِ کران امام سٕنٛز، کتٮ۪تھ چھِ قبر، کتٮ۪تھ ہٮ۪کو قبر کھٔنِتھ، ییٚلہِ کہِ ماموٗن ملعوٗن اوس دپان، ہارونس کھۄرو بۄنمہِ سایڈٕ ہسا کھنو أمِس قبر، مگر تتہِ آیہِ نہٕ کھننہٕ کِہیٖنۍ۔ پتہٕ بُلووُکھ یِہوے، دوٚپُس، ژٕے وَن۔ یِمے جناب چھِ یِم ماموٗنِس دربارس منٛز امامس سۭتۍ ٲسۍ، یِمنٕے ووٚن امامن، دوٚپُس، اگر بہٕ کلس پٮ۪ٹھ عبا ہٮ۪تھ درٛاسے، زٲنۍ زِ مےٚ چھُ أمۍ ملعوٗنن زہر دیُتمُت۔ یِم ٲسۍ خاص رازدار۔ أسۍ کیٛازِ نٮ۪مازِ ٹایم چھُ، مۄختصر چھُ یژھان بیان کرُن۔ أسۍ کرو آغس سلام تہٕ اژو اندر، انشاءاللہ نٮ۪ماز پرو أتی۔ پتہٕ گوٚو انشاءاللہ مشہد ڈایریکٹ۔ بسم الله الرحمن الرحيم. السلام على رسول الله أمين الله على وحيه وعزائم أمره. السلام على أمير المؤمنين أخي رسول الله ووصيه من بعده. السلام على فاطمة الزهراء. السلام على الأئمة الأطهار، سيما الإمام علي بن موسى الرضا. بسم اللہ الرحمن الرحیم۔ یہِ گوٚو قبرِ مبارک حضرت خواجہ عباس سلط، یُس صحابی جلیل القدر امام رضا علیہ السلام والسلام سُنٛد صحابی اوس۔ یہِ چھِ تٔمۍ سٕنٛز قبرِ مبارک۔ پروردگارن کٔر اَسہِ یہِ زیارت نصیب۔ نمازِ مغربین تہِ پوٚر اَسہِ ییٚتی باجماعت حجت الاسلام جناب ارشد حسین صٲبنِس قیادتس منٛز۔ یِم چھِ سٲنۍ زٲیِر وٕنکیٚس فاتحہ پران یتھ قبرِ مقدسس پٮ۪ٹھ۔ پروردگار کٔرِنۍ یِہٕنٛز زیارت قبوٗل، سٲنۍ یہِ زیارت تہِ کٔرِنۍ قبوٗل۔ اللہ تعالیٰ تھٲینو تۄہہِ وارٕ وَتہِ۔ امام رضا علیہ السلام اوس اکثر پنٕنۍ راز ونان ییٚمسٕے جنابس حضرت خواجہ عباس سلط۔ ییٚمہِ ساتہٕ امام رضا علیہ السلام شہید گوٚو، ییٚمہِ جنابن کوٚر قبرِ ہُنٛد مُشاہدٕ، قبر کتٮ۪تھ چھِ کھنٕنۍ۔ پروردگارن ییٚمِس عزت دیُت، تٔمِس کُس نہٕ۔ یہِ چھِ حضرت خواجہ عباس سلط علیہ رحمت سُنٛد زیارت۔ سون حسینی ٹوٗر اینڈ ٹرٛیولٕچ تمام ییٚمہِ اربعین گروپٕچ زیارت گٔے مُکمل۔ انشاءاللہ أکِس دۄن دۄہن منٛز نیرِ وارٕ کارٕ زٕ گروپ چھِ اَسہِ انشاءاللہ، یِم پننِس وادی کشمیٖرس کُن نیرن۔ پروردگارس کرو۔